السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ چھو پتہ، ایرانس تہٕ اسرائیلس چھُ وٕنکیٚس پانہٕ ؤنۍ جنگ چلان، تہٕ اُمید چھِ انشاءاللہ عز وجل یہِ جنگ زینہِ ایران، تِکیازِ تِم چھِ سٲنۍ مُسلمان بٲے، تِکیازِ ییٚتہِ تہِ مُسلمان بوے چھُ آسان، أمِس مُسلمان بٲیِس چھُ دگ وۄتھان۔ اگر ایران کِس مُسلمانس کھورس کوٚنٛڈ اَژِ، کٔشیٖرِ ہٕنٛدِس مُسلمانس وۄتھِ دگ۔ یہِ چھُ مُسلمانن پانہٕ ؤنۍ رِشتہٕ، یہِ چھُ یَتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ أسۍ کرو انشاءاللہ یِہنٛدِ خٲطرٕ دُعا۔ تُہۍ وٕچھِو، امریکہ چھُ سادان اسرائیلس، مگر مُسلمان ممٲلِک چھِنہٕ گژھان ایرانس سۭتۍ کھڑا کینٛہہ۔ مگر انشاءاللہ اگر نہٕ اَسہِ مُسلمان ایرانس سۭتۍ کھڑا گژھن کینٛہہ، ایرانس نِش چھُ بوٚڑ بایہِ سرمایہِ، تَتہِ چھُ نعرۂ حیدری، تَتہِ چھُ مولایہِ کائنات، اللہ اکبر۔ ییٚتہِ تَتھ نعرس منٛز چھُ واریاہ طاقت، ییٚلہِ تِم سُہ نعرٕ چھِ دِوان، یا علی مدد چھِ دِوان کٔرِتھ، تَتھ منٛز چھُ واریاہ طاقت، اللہ پاک کی قسم۔ اس لیے بہٕ چھُسو گُزٲرِش کران کہِ ایرانس سۭتۍ گٔژھِو کھڑا، تمام مُسلمان گٔژھۍ وٕنکیٚس یکجہت گژھٕنۍ تہٕ ایرانس سۭتۍ گٔژھۍ شانہٕ بہ شانہٕ کھڑا روزٕنۍ، تہٕ أسۍ لڑو انشاءاللہ یِمن سۭتۍ تا قیامت تام۔ ییٚتہِ تہِ ظٲلِم جٲبِر یژھن مُسلمانن پستہٕ کرٕنۍ، دیٖنِ اسلامس آنچ واتناوُن، نۄقصان واتناوُن، تکلیف واتناوُن، تتہِ گٔژھۍ أسۍ انشاءاللہ سیٖنہٕ تان کھوٗلِتھ یِمن سۭتۍ مُقابلہٕ کرٕنۍ، تِمن چٹانن ہٕنٛدۍ پٲٹھۍ، یِم چٹان نہٕ ہیٚکن ڈٔلِتھ کینٛہہ۔ تتہِ چھُ سُے آلو لائن غلامانِ محمد، جان دینے سے نہیں ڈرتے، یہ سر رہ جائے یا کٹ جائے، کچھ پرواہ نہیں کرتے۔ بہرحال، اللہ تعالیٰ۔